الله تعالى فاسألوا أهل ذكر إن كنتم لا تعلمون. وقال النبي صلى الله عليه وسلم إنما شفاء العي السؤال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. Allah Taala konu hamdi mesyat majlis under jamak kur Rabbin asar nirud samjanuk taufi. Bakar etiraf im kati hon, çünkü mes malum ki so ustad son ibn ayse al kul asar fi asander parnama os. Tem os vari havari oper ak kitab parnama akirish. Te yo tamat mi on guman çu te indes baras mas te man asar so kitab tamish vari ibarat tamuk text asar te man zavoni yad gumut. And but تیمون سو سمجھاوین تیم صاحب وفات سو استاد استاد او اساتی ز استمن اسمانانی اللہ تعالی کرن دیوان مارگ پھر مگر باجے استم وارے ہن ورین سو کتاب پڑھنا وتی تیم کلاس مل سیما تیمون چی باجے یہ نقل کران تی ہن طلبہ کہ تیم اسمان اج پڑھنا نو بکی ہیں پتہ لو سو پرشن یہ باجے دما اج سن میں تیاری کرمس حالانکہ می چھ باسا یہ سو مسئلہ کہ پز بڑ اسا تمن آسان تک کتاب تیاری کر مگر چونکہ تمن ہند مطلب زن تمن پنن استاد ان سوچ تو زن تھوڑا اس کو تم منتقل ہو یہ کہ انسان کو ضروری چاہے تم حتا کہ ایسا سن یسر نہ قران دے پڑھن پروند پڑھنا ہو زن کو ضروری وہ چھ تو یہ زن کتاب اس اصول فقہ علماء ہے اہل حدیث انشاءاللہ اس سلسلہ مطلب آغاز کر تو تمی کو سن درس حال چھ انشاءاللہ بہ حق ہسو پڑھنا گتھا نا مگر حقیقت یہ کہ بہ کس تعداد اصل پہ وچت یہ وجہ چھ مے کور ام نشن مطلب گیس منتقل یہ زن یہ کڑی آخ مگر ان شاء اللہ یت اندر تہ سانہ خاطر خیر یت میں سوال تہ وچ یہ بڑ مطلب مبارک کچھ کہ یت مجلس مجھ ان شاء اللہ ام طریقہ فہم تھا ون ول یہ مو یہ سوالات یہ زن بڑ الحمدللہ میری سوالات چھ تہ ام پتہ یوزن انشاء اللہ ام سی اس مزید امپرومنٹ چونکہ سوالات کرن فن حقیقت تو ات مزن گھس انسان ساروی کھت اہم آن گھنٹ اخلاص بس رب سن رضا خطر سوال کر تو یوت زن میں یت سوال کرنس چونکہ یہ علم وقت اخ سوال کرن تو یوت زن میں امہ سوال کرنے ست رب دی اجر و سوال اتھے پہ گھس پت نیت آن رف الجہل عن نفسہ وعن غیرہ امام احمد الحمد رحمۃ اللہ علیہ کہ نیت گھس انسانس آن کہ سہ کر پانس نش گڈ جہل دور گھس آس گ مطلب یا کت پہ یقین کہ مے نشن جہل یعنی نظام جہل مز ون لڑائی گور مگر جہل عربی مز ون نظان تو سی نظان مے نشن اخ نقص یا عب یا کمزوری یہ گھس مے دور گھن اگر بہ سوال کر تو مے مل گور جواب تو ام پتہ گوس پتہ ات مز کی سلبیات سلبیات مز یہ چیز کہ استاد سن آزمائش گھس نا آن مراد بہ وچ مس تگیا جواب دین تہ کن نا تدارک الاقوال گھس نا آن سہ مطلب گو فلان مولوی صبس پرس مے وہ وچ بہ یہ کیا ون پتہ وچا بہ اور یور ات کرا بہ تحلیل یت ونان چ اتھے پہ گھس ات اندر آن پن پان ہاؤن مطلب وچ مے کیوں سوال چھ تگان کرن پن معیار ظاہر کر اتھے پہ گھس ات اندر آن بیس انسان سن رسوائی نعوذ باللہ مطلب بہ کھان شخص سوال کران تمس یورکن کیا کم بوئے آسان یمس مز کھا کمزوری آسان سہ تم سی متعلق پرسان تو اس لیے منفی مطلب پہلو سوالن اندر یم زن اس اندر گھن نہ آن تو رب دین اس سارے رت کر توفیق ون یو زن یت نسن ترتیب حساب میں برو کن سوال ہو رزلٹ حساب کی تو ان شاء اللہ لاسٹس ترتیب حساب زن میں برو کن سوال کہ غیر مسلم کے لیے دعائی خیر کر سکتے ہیں یا نہیں کیا غیر مسلمس خطر ہیکو دعائی خیر کر غیر مسلمس خطر ساروی کھت اہم دعا کہ اس کرو تم سند خطر ہدایت دعا ام علاوہ اگر تمس مزید دعا کرو مثلا یہ زن اس بیمار ہے دپو رب کرین امس ٹھیک ات مزید کہین تہ حل غیر مسلم سندس بارس من اس آمت رکاو یعنی کفار مشرقین ہندس بارس مز استغفار کرنے نش یعنی اس زن دفعہ رب کرین من مغفرت رب واتن جنتس وغیرہ یہ چیز ہیکو نس کفار و مشرقین ہند خطر ون
باقی گو ییس ان اكو اسمنی زن سارے کو اہم دعا یعنی تم اس منو مستحق چھ سو اللهم اهد قومي فانهم لا يعلمون یعنی زن نبی صلی اللہ علیہ وسلم دعا ان مستش من قول کہ اللہ نے اس قوم از ہدایت کی گاز تم چن علم تھا اس لیے اپ کے سن سان اس پے سارے کو تو یہ بھی اپ سو ان ایمانی ذمہ داری تھی تے پر ذمہ داری اس کے ذمہ دعوت تاک سو چھ ذمہ داری کہ اس کرو غیر ان ہدایت کو تر دعا سارو کو زن اہم تین قدر چھو دعا اس میں عرض کر سو یہ ہے کہ اس کرو تین قدر ہدایت دعا رب العالمین دین اس سے سار نے اس کو ہدایت کہ کرن تمام لوکن توحید و سنت اس پٹھن جا دویم سوال چھو یہ ترتیب حساب اس میں نشن تریم اس نے یعنی ترتیب میں نشن یم علم ہشنک واریا طریقے کیا چھو علم ہیچنک واریاہ طریقہ تھوڑا سے میان حساب مبہم پہن سوال بہرحال بہ ون یہ ساروی کھت اہم طریقہ زن علم ہیچنک سہ گو علم مجلس مز مجلس سے مراد یہ کہ مثلاً کن جائیں بوڑھ جمع گفیر گھو مطلب کہ استاد بروہ کن زانو یہ تلم مستح کر ونان تو استاد بروہ کن چاہے اگر سہ انفرادی طور درس ممکن آسو تمس نش سو یا اجتماعی طور یہ پہ سنس مجلس مجھ یہ ساروی کھت اہم ترین طریقہ علم ہیچن تو ام پہ زن باقی ذرائع ات اندر مثلا کتاب پڑھیں یا مختلف دروس بوزن یا زمانس من تم تن استاد سندس سپرویژنس مل آج بازی اخ انسان کتاب پڑھان پہ اگر تمس کھان استاد وچ سہ کتاب پڑھان سہ دپس ٹھیک وقت ضائع یا ٹھے پہ یہ پڑھنی یا یت سٹیجس پہ پہ یہ پڑھنی یا ٹھے پورت یہ ات مجھ نم نم چیز ام نش روزی ہس اس لیے اگر اخ انسان زن درس علم مجالس و علاوہ مختلف ذرائع نش فائدہ تلت علم ہیچنچ کوشش کر سہ گھر استاد سندس سپرویژنس مل آس تمس مطلب یہ رہنمایات بارس مز کر اگر سہ مطالعہ کرک سہ پہ کرک اگر سہ بوزک یا باقی زن علمی مواد تمہ نش فائدہ تلت تر اندر کیا گھر چون طریقہ آس ساروی کھت اہم یہ زن اگر وچو بسا اوقات اگر نا مبالغہ گھر ات مز تیل ون یہ کہ اسلامس مز اگر وچو طریقہ حساب تیل حقیقت یہ واحد طریقہ یت ونو معقول یت ونو ٹھوس یت ونو مستحکم منظم طریقہ علم ہیچن سہ گو استاد نش علم حاصل کر ام پہ مزید تہ سوال ان مز اخ سوال چھو کہ ایک بالغ لڑکے یا لڑکی کے نکاح کو والدین تاخیر کرے تو اس صورت میں وہ بندہ پابندی کیا کرے یا بندی کیا کرے چلیے دیکھو نا اس سے ناپروشی سے کچھ سوال تھا چلو سوال چھ واضح تو یہ زن مسئلہ تہ یم زمانہ سہ گو لیٹ میرج تو یہ بہ یسان چونکہ یم سوال ییم سات میں ترو تہ خطر یہ وقت یل سوال کرو ات اندر سون مقصد یہ اس وچھو سان ذہنن اندر کیا چھ اس کم چیز چھ باسان ضرورت یا سماجس مز کس چیز چھ اس کھٹکان یا زمانس مز تو الحمدللہ سو تم چیز ین یت مز بروٹھ کن کین تہ سارنی تہ گژھ واضح کہ یوت یوت چھ اس درس پران چھ تمہ علاوہ تہ چھ کینہہ چیز من پیٹھ فوکس کرنچ ضرورت چھ تو لیٹ میرج یس زن اک یت ونو سماجی ناسور تو یمک بر نتائج واریاہ چھ یت پیٹھ تہ بازی کتاب تہ پرمز آسان یا مضامین پرمت آسان بوزمت آسان تو ام پت یم زن تمک اثرات چھ بر نتیجہ یم زن چھ انسان سندس ایمانک نقصان چھ جسمانی نقصان چھ سماجی نقصان چھ واریاہ نقصانات چھ ات مز تو ام پت چھ عجوبہ یہ کہ عام پہن یم سات اس ونو کہ خاندرس مز تاخیر کر فوراً چھ یوان کہ مجبوری حض چھ یعنی کی رکاوٹ حض چھ مگر حال حال مے دس اوترے دی جائے مثال حال حال سمجھ میں اپ جوان ہا یزن جان جواب جو کر ام پد چھ تقریبا 7 جہس نزدیک تقریبا دس سن رو ام پد چھ یو دپا میں نو نکو کیا کرو تائی نو مے ہس رو میں سن نکھ کھ کاتی کر نو اس کیا جی دو گھرس مز از اوی بار ہارڈ نین می ون ون مطلب بھگوان ہس واسہ می کی شاید اللہ تعالی کی رحمت مچ معنی کھتری سر یا تے سنو سو سانی سماجی حساب یہ مجھ مے پہ سہ بے شرمی ہز لیبل لگا امس حالانکہ یہ شرمی ہز تو حیا کت نکھک ساروی کھت اہم مقصد چھ انسان سندس حیاس روش کر تو ام پہ تھی وچان ون اگر وچو حقیقت یہ اپ ٹاپک اخ سری الحمد للہ تمہیں آئی سوال تو
اس لیے یتھ پٮ۪ٹھ ہیٚکہٕ نہٕ بہٕ زیادٕ وٕنکیٚنس وۄنۍ کتھ کٔرِتھ وضاحت کٔرِتھ. امِکۍ چھِ واریاہ بُرٕ نتایج, یہِ چھِ شہرٕ مُخالفت تہِ, تہٕ امہِ سۭتۍ یُس زن یتھ سماجس منٛز وٕنکیٚنس فساد چھُ سُہ چھُ دۄہ کھۄتہٕ دۄہ بڑان. أسۍ چھِ اکہِ طرفہٕ ژھانڈان تتھ علاج تہِ, مگر دوٚیمہِ طرفہٕ چھِ تمہِ کٮ۪ن یِم زن اسباب تہٕ محرکات چھِ تِمن تہِ چھِ أسۍ فروغ دِوان, یعنی رِہایی ہِنٛدِ. تہٕ یہِ چھُ المیہ. بہرحال أمِس انسانس خٲطرٕ ہیٚکو أسۍ ؤنِتھ, یعنی أمِس بچس خٲطرٕ, چاہے لڑکہٕ آسہِ یا بچی آسہِ, تِہنٛدِ خٲطرٕ ییٚمہِ ساتہٕ أسۍ وٕچھو کیاہ وَنہِ تِمن شرح. تِمن وَنہِ شرح یِہے چیٖز کہِ نمبر اکھ سب, نمبر زٕ ییٖتِس کالس نہٕ نِکاح گژھِ تتھ چھُ آلٹرنیٹ ٹُو رسول صلی اللہ علیہ وسلم فرمُت کہِ مطلب یۄس لطیفہ علیہ بِسوم, یُس نہٕ تَمیُک طاقت آسہِ تھاوان نِکہُک سُہ تھٲوِن روزٕ. ییٚلہِ أکِس اِنسانَس گَرَس منٛز رُکاوَٹ آیہِ بہرحال والدینَن ہِنٛدِ طرفہٕ, پَتہٕ آیہِ سۄ رُکاوَٹ ییٚمہِ سٕنٛز اندازٕچ کہِ نِکہٕے گوٚو نہٕ, یہِ چھُ اکھ عدمی استطاعت. یہِ نیٖتو تِتھُے کَتھا کہِ اکھ شخص چھُ أمِس چھُ سورُے کیٚنٛہہ, اللہ تعالیٰ کٔرِن رحم, یہِ چھُ مگر پانہٕ جیل, یہِ چھُ بنٛد قیدٕ صحوبتَس منٛز. یہِ کیٛاہ کَرِ؟ اگر دَپو جِسمٲنی طاقت سُہ تہِ چھُس, اگر دَپو مٲلی طاقت سُہ تہِ چھُس, یعنی گَرِ چھُس مال تہِ سورُے کیٚنٛہہ, مگر یہِ چھُ بنٛد, گوٚو أمۍ سٕنٛز چھےٚ رُکاوَٹ. بہرحال یہِ چھُ معذوٗر اَتھ بارَس منٛز. معذوٗرُک مطلب گوٚو أمۍ سُنٛد عُذُر چھُ سَمجُن لایق تہٕ قبوٗل کَرُن لایق. وۄنۍ ییٚلہِ یہِ چھُ تہٕ تیٚلہِ چھِ أمِس سٕنٛدِ خٲطرٕ پَتہٕ روزَن ہُنٛد مُتبادِل تہِ. سُہ چھُ روزَن ہُنٛد مُتبادِلُک اَکھ بوٚڑ بارٕ فٲیدٕ چھُ کہِ یہِ گوٚژھ مُنکَراتو نِش کَم از کَم محفوٗظ گژھُن. ظٲہِر کَتھ چھِ کہِ ییٚلہِ یہِ پٔزۍ پٲٹھۍ نِکہٕ کِس ضروٗرتَس اَنٛدَر یَتھ حَدَس اَنٛدَر تامَتھ آسہِ کہِ أمِس آسہِ نِکاح وَرٲے پَنٕنِس حیاہَس رٲچھ کَرٕنۍ نامُمکِن, تہٕ مگر یَپٲرۍ آسٮ۪س نِکاح تہِ مُشکِل یا نامُمکِن, ییٖتۍ حالات آسَن, تٔتھۍ صوٗرتَس منٛز تٔمِس روزٕ, یِمو روزو سۭتۍ اِنشاء اللہ سُہ چھُ ہٮ۪کان پَنٕنِس شرمایاہَس رٲچھ تہِ کٔرِتھ. تِکیٛازِ ظٲہِر کَتھ چھِ کہِ روزَن منٛز چھُ اِنسان واریاہ مُباحقو جایِز کامیو نِشَن تہِ باز روزان, تہٕ ظاہر بہرحال ییٚمہِ ساتہٕ پَتہٕ مُنکَراتَن یا بیہیرَن زَن کامٮ۪ن ہٕنٛز کَتھ چھِ, تَتہِ نَس روزی سُہ تَمہِ نِش دوٗر. دوٚیِم زَن جِسمٲنی یِم زَن روزَن سۭتۍ اَثرات چھِ, تِم اَثرات تہِ چھِ أکِس اِنسانَس, مطلب تٔمِس چھِنہٕ تِم مطلب جِنسی تسکیٖن کِس بارَس منٛز, مطلب سُہ اللہ تعالیٰ کٔرِن رحم سُہ وحشی یا دٔرِندٕ بَننہٕ دِوان کیٚنٛہہ. یہِ چھُ روزَن ہُنٛد بیٛاکھ اَکھ, تِکیٛازِ سُہ چھُ فَإِنَّ لَهُ لَهُ وِجَاءَ, یُس فرمو رسول صلی اللہ علیہ وسلم. یہِ چھُ پَردٕ. پَردٕ چھُ وۄنۍ دۄیو طٔریٖقو. اکھ گوٚو یہِ کہِ یہِ اگر اَتھ بارَس منٛز روزدٲری ہِنٛدِس حالتَس منٛز کیٚنٛہہ غلط سونٛچہِ, أمِس چھُ فوراً یِوان روزَن ہُنٛد خیال, تہِ چھُ بَچان. بیٛاکھ گوٚو یہِ کہِ روزو سۭتۍ چھُ أکِس اِنسانَس, مٲنۍ تو تٔمۍ سٕنٛز یِم زَن قُوَتہٕ چھِ آسان, بعض قُوَتہٕ چھِ پھُٹان کُنہِ حدَس تام یا کَرن روزَس منٛز یِوان, تہٕ یہِ چھُ اَکھ دوٚیِم وِجاوُک مطلب اِنشاء اللہ, تہٕ ییٚمہِ سۭتۍ بہرحال سُہ مُنکَراتو نِش محفوٗظ گژھِ. مگر اَکھ چیٖز یُس زَن یَتھ سماجَس منٛز مطلب بَچہِ تہِ چھِ ترٛاوان پَتہٕ, سُہ گوٚو أمِس مٲلِس ماجہِ وَنُن بیٚیہِ طٔریٖقَس منٛز, بِل واسطہٕ چھُ بہتر, یعنی کانٛہہ مطلب اِنڈایرٮ۪کٹ کانٛہہ نَفر تَتھ منٛز یُس زَن پَنُن کانٛہہ رابطہٕ دار آسہِ یا یُس زَن نزدیٖک یَس مُمکِن آسہِ, تٔمۍ سٕنٛدِ ذٔریعہٕ وَنُن. اَتھ منٛز چھُنہٕ کانٛہہ حرٕج, یہِ چھُنہٕ بےحیٲیی ہِنٛز کَتھ کینٛہہ, تٔمِس پَزِ وَنُن. تہٕ تِکیٛازِ وَنٛدَس سُہ کہِ مےٚ کیٛازِ چھُ وَنُن تہٕ وَنُن, أمِس وَنو تَتھ منٛز یِہوٚے کہِ یہِ چھِ ضروٗرت. اگر چون مول موج کُنہِ جایہِ دیٖن کِس بارَس منٛز کَمزور آسہِ, ژٕ وَنَکھ نہ تَتہِ نَس چھِ نہ شرعی ذِمہٕ دٲری, گوٚو ییٚتِنَس چھے نہٕ ژےٚ یِتُے یوت کہِ چٲنۍ ضروٗرت آ, تہٕ بیٚیہِ ییٚلہِ کہِ زَن ژےٚ تہِ وَننُک تہِ چھُے حق. دوٚیِم چھُ یہِ چیٖز کہِ یہِ چھِ شرعی ذِمہٕ دٲری, اَمہِ طٔریٖقہٕ چھِ باضے شرعَس تہِ نعوذ باللہ مطلب وایلیشَن گژھان, تہٕ ژٕ چھُکھ تیٚلہِ تَتھ تعاوُن دِوان. ترٛیٚیِم چیٖز, اَتھ منٛز چھِ والدینَن ہُنٛد تہِ مطلب کَمزوٗری آسان, اِسلیے ژےٚ چھی تِہنٛدِ اعتبار تہِ تِم, یعنی اگر ژےٚ تِم رُکاوَٹ آسن نِکاحَس منٛز, گوٚو تِم تہِ چھِ گۄناہگار, ژےٚ چھی یہِ ضروٗرت کہِ تِم رُکاوہَکھ ژٕ اَمہِ گۄناہ نِش. گوٚو واریاہو طٔریٖقو چھِ أمِس یہِ سَمجھُن کہِ یہِ گوٚژھ پَنٕنٮ۪ن والدینَن سۭتۍ تھاوُن کَتھ جٲری. بعض لُکھ چھِ ییٚمہِ ساتہٕ تِمو پرٛژھو دوٚپُکھ ہے نِکاح, دَپان پیرِس وَنیو مےٚ گَرِکٮ۪ن, پَتہٕ دوٚپ تِمو تھٲر تام, منٛزٕ چھِ آسان پانٛژھ شےٚ ؤری گوٚو, یہِ چھُنہٕ سُہ اَتھ سِٹیجَس پٮ۪ٹھ اَمہِ اَندازُک مَسلہٕ کیٚنٛہہ. پَتہٕ دَپہِ سُہ پیرِس ووٚن منٛزٕ آسان پانٛژھ ٲٹھ ؤری گٔمٕتۍ, یہِ دٔلیٖل چھَنہٕ کیٚنٛہہ. اِنسان گژھِ روزُن وَنان تہِ, اَکھ چھُ تٔمِس یہِ مُطالبُک تہِ اِنشاء اللہ حق, اخلاقی تہِ تہٕ شرعی طور تہِ. دوٚیِم چیٖز چھُ یہِ, اَمہِ سۭتۍ اِنشاء اللہ سُنتَس پٮ۪ٹھ اگر کَم اَز کَم لیبَل اَمِچ وٕچھو تیٚلہِ چھِ سُنت, تہٕ نَتہٕ چھُ بعض حالاتَن منٛز فرض تہِ گژھان. ظٲہِر کَتھ چھِ کہِ علماء چھِ یہِ چیٖز واضح کَران, ییٚلہِ أکِس اِنسانَس سماجَس منٛز پنٛنِس حیاہَس نِکاح وَرٲے رٲچھ کَرٕنۍ نامُمکِن آسہِ, تٔمۍ سٕنٛدِ خٲطرٕ نِکاح فرض. فرضُک مطلب گوٚو ییٚلہِ نہٕ سُہ وۄنۍ یہِ کَران سُہ چھُ گۄناہگار, تہٕ اَمہِ طٔریٖقہٕ تَرِ اَسہِ فِکرِ. پَتہٕ یُس تٔمِس تَتھ منٛز رُکاوان چھُ سُہ تہِ چھُ تٔمۍ سٕنٛدِس گۄناہَس منٛز شامِل گژھان.
Yani hani ay samja o inşallah bande samjo bir panne vali denen ti inşallah atam dergesi sudha Rab din eser ne rut karnu tavufi. Am bad chu bya fak saval ya tandar madrasa sabahi me kem saval yind me samuj to ek ta mazim ni lok mata so ek at vazar kar. Te doim chiz jis ba jawab dim atma agar kas iskal rozi so ek mazid at pedan matlab ilm chu wasi so ek kitab per to laman prosit inshallah. You guys na samjhen ki bas zor sabar won am ala chu mazid poni ke na sadevishan rab kana asar ne aslo ke dar. Madrasa sabahi me bachon ko taleem di jati hai magar bacche اعمال صالح کی طرف راغب نہیں ہوتے مشن میں طرح فکری شاید چھو وٹنس کے بچن چھو ماں تعلیم دن بچین نہ کی سوال کرن وول سن نو تشنا سے پٹ کے سچم سوال یہ کون سوال تو فرمایا سن کیا مقصد بچن اس میں اسلامی تعلیم نہ دس گنز ایک بچن چھ نی مان دین تم انتاز دشمنز اچھا تے مگر اثر نہ شون تیس تو اسن اچھا تو ہن مطلب چھو کہ علم تعلیم ہن شکم یہ ماں کرنا ہنا مگر یہ حض سو یوزن عملی فال لگے سے سوچن تیشن ہے سوچان کی سنیش دون فرماؤں صحیح آخ چھ پانے اسباب گوڑنی جی کہا چھ یہ کہ گوڑنی پہلے سمجھو نیستیم علم چوائد پر چھ جی کتیم خیر چوائد اس کا سونو ضروری تھی یہ چیز دارن کہ ایم انسانوں ہیوش شاید ایت کہیں تو تن موجب چھنے میں سمس واریا کہیں عمل کہیں اس لئے رکاوانی ایم نشتی سو چھ جہالت وہ اگر تھوڑا فلا چھو یہ آخ عمل کر مطلب اگر آخ بچ تو ایسے نشت زبا چھے آخ چھو سو ام سو عمل کی ہیں چھن زیرو یہ کی سنتی چھو نا عمل کی ہیں مگر یہ ہے چھان کم از کم چھو مس ہے چھن وجہ سے چھو خیر کی یہ ہے چھان یہ چھو آخ عبادت کر مجھے تمہیں اگر نہیں ام ورائی کی ہیں انتیاز کر حالان چھو دلیل دیشا نہیں کی ہیں مطلب ٹوٹل چھن کی ہیں انتیاز وہاں چھو مسئلہ یوزن اس یحسان چھو ریزر تاتمزن چھو ایسے وجوہات یہ کیا چھن تات مز ساروی کھت اہم وجہ سب سلیبس اس بچن دان تھی وچو یہ مہن والدین یہ پن جائیں خیال کہ بچن حس پور یسر نل پور آس پنس بچس مطلب پوسٹ ڈاکٹریٹ تنا یوتا آس دنوی طور تعلیم من برو تم پہ واقع مزید کورسز ڈگریز آنا مگر اسلامی طور پہ تمہیں کور قرآن کمپلیٹ کس حس قرآن یسر نل قرآن مجھے شک گھان بازین شک یہ اخ قرآن کور قرآن کمپلیٹ کس حس قرآن یسر نل قرآن یعنی تم سمجھان شاید اس یسر نل قرآن سہ قائد آسان صف دہ ترہ علی بات کت پہ پرو تو ام پہ قرآن بہن مطلب جنرلائز کر الحمد للہ واقعہ پتہ علم کیا گو پتہ کت پہ ومبری ہچن وغیرہ ہچن اندہ کن سارے الحمد للہ مگر بہت بازن ہن کت کر تھی دپوک تم بچن مکلو پھر کیا یسر نل قرآن اس لیے یہ مطلب اس تم ذہن کی آس پہ سمجھو نس یہ ہتھی پڑھو ام پہ قرآن مجید پڑھو ناظر پتہ امیک تفسیر پڑھو پتہ حدیث پڑھو پہ فک پڑھو پہ تربیت اسلامیہ پڑھ پہ فتن پڑھ زن مختلف زمان من مختلف چیلنجز وتن تہد توڑ کر پہ تھونی ہمیشہ اکس تربیت مز یا زمانس من ہو زہ ونت اکس انسانس کہ یہ روز تربیت نش نبر تو پہ کیا روز محفوظ از کے زمانہ گو فتن نش اس لیے یہ سلیبس مسل اتھ پہ مربین اساتذہ ہن مسل اساتذہ مسان تم تہ پانس پتہ یہ پرن قرآن کریں یہ کرن مسان حفظ چاہے صرف کڑان اکس اکس بیچس چاہے پور قرآن کرن تم حفظ یا کھین پار کرن حفظ مسان یہ خیر کن شر خیر مگر امس پتہ بہ کیا ان پرن نا ان پتہ کہ یہ کیا آو اس کیا پور یہ نہ مزید تم علاوہ واقفیت تمہ دن یمچ تم ضرورت اس لیے یہ یتنس مربین سلیبس اندر تیتنس پار کیا یوت یوت اسلام من سلیبس کہ کرو قرآن مجید سور یاد تو بس تو استاد سن تی کمزوری کہ سہ وچا ان کمچ ضرورت ات پہ مثال اس آج یتنس یاد گو یم سر اس فکر یہ ضرورت کیا اس لیے یہ دم مسل تریم مسل پہ والدین والدین تک ات مز ذمہ داری عائد گسان تک اسلامی تعلیم سے بہرحال کہ ات مز چینج ان سہ گا رتس کن سہ چینج آس ام پہ امس مالس ماجہ امس پہ نظر امہ آئی تھان کہ امس مزہ کھانا تبدیلیاں یہ سات تم ام نشن مطلب آری آس
Ay, Rose diyor ki, kısa yolcu, şuru basmadan. O, su asiki kaydı maklev etti. Yani aç asbab, mazid şu beya kak sabab diye tesmanı, su bu dua açın esrab bas kundi kar. La bazı ki samjan, öyle aydar sos muzya, bacan purkan kitap, masla khatam. Ve öyle dua diye asın kar, Rabbana hablana min azvajina ve zuriyatina kurrata, a'yun, ve cealna lil muttaqina imama. Panni hidayet kudreti, panni ahrayal ki hidayet kudreti. مزید تہ اتھ مسلس مز کی رکاوٹ یمن ہندی ازال چھ ضرورت یل تم چیز زائل گژھن ان شاء اللہ سدھار گی فی الحال کر بہ یہ چیز عرض اک طرف پز اس تمن محاذن پہ کام کر مگر دوم طرف اگر پز اس پز نہ اس نا امید تہ گژھن اسی وشان یت معاش رسمس تہ ونکن اس یت نسن اس باسان یہ تا بعد عملی میں چھ اک خاتون اک ویزن فون کر مطلب کم ٹائم گو تو ہم بحث اس بچہ اس اسان رس تربیت بعد اخبار اس پانی فکر بیان کر دون مے ہش ون مطلب مے ون کوشش ہے بدما ہمس بچس دوت در حالے کے با اس وضو کرے وہ یہ زمانہ اس میں ہر ایشا کا شعر کی ضرورت کہ والد اس اس وضو ادی سو بچس دوت مگر یہ ایم قسم فکر تھا ون بولتی ہے ان جن یو ایک ادس تامت فکر من کہ مطلب بچس نچن میں کا دلیل پتہ یا کا اثر کیا ہے اس ٹائم سے مگر بہرحال شو اعلی ذہن اس دپان کہ بہ کر بچہ سو یوتہ کرہ بس محفوظ تو شرو نش غلطو نش رتس کن لاگان ات خاطر موج ام چیز اہتمام کر کہ بہ دما وضو کس حالت اندر بچس دود اتھے پہ وار والدین تمن ہند کیس مثال تو مگر ون ات پہ وار کرن ضرورت رب کر اس سارے تہ اصل ہدایت ام امت کن تمام بچن تہ کر رب اصل ہدایت سوال اک یہ پولیٹیکل سوال انہیں سوال کیسے کیا جائے بہرحال سوال رت بہترین سوال مگر شاید ان کی سوال سوال کت پہ تو بہرحال یہ رت سوال اہم سوال یت متعلق میں گڑے تھوڑا کت کر آداب المفتی والمستفتی یہ کتاب لکھنا آم یت من مفتی اس تھی پہ آداب درج کر آم سوال جواب دن ولس کیا گھس آن مطلب سہ کم آئی جواب یا تک مز کس زبان کر سو استعمال شاید مطلب یت ونو شاگردن ہن کم آئی کر سو رعایت آداب تک مز تو علم زن اظہار آس سہ کت حدس کم آئی کر سو یہ نی پہ بعض لوگ تھی وچان حتاکہ انسان گھس نو یہ شوق آن کہ لوگ پرسن میں سوال ام پہ یہ سہ سوال جواب ون سہ گھس سیدھا پن یہ مت پتہ بس امہ علاوہ چھ مت پتہ کی امہ علاوہ گو علم سوال دم چیز یتنس نہ پتہ آس تک واللہ عالم لا حقیقی یہ چیز آداب جواب دن ولس خطر سوال کرن ولس خطر وار آداب ہم اوتام کی ذکر سپدو پہ بل مشافہ سوال تک مزار آداب بل مشافہ یعنی زبانی استاد سوال کر تک مجھے وقت سلیکشن تسان کر پرسو استاد سوال ہاں ساروی کھت عجیب سوال اس میں زندگی مز یاد سہ اکس بہ بجے رات اخ فون سوال سے اخ بچی کر دان مرنے وز کی انسانس آسان مے دوپ ژے کم ون ژے ونکس مارن نسا پرس وزن یہ سوال کر مرن وز کیا انسانس پہ بی یہ کیا سوال چھ مرن وز کیا انسانس پہ مطلب انسان پتہ کہ مش مار پتہ ون یہ چیز مطلب بی تم ٹائم چھ یہ سوال مطلب صحیح مناسب موقع اتھے پہ امہ علاوہ مزید وار مسائل یت مز لینگویج مطلب سوال کم آئی پرسو استاد اس سوال پرسو یعنی مسعود اس ونان تو تک مز پہ احترام تہ مسلہ بعض لوگ تم مثال یم سات سہ ونو سہ عبارت مطلب یہ حتاکہ علماء کرام لیکھا پن کتاب مثلاً سوال کر استاد اگر حس کھانا شخص ژور کر یا سنس معاشرس من مسل تمس کت پہ دمو سزا یہ سوال سوال کر وول سوال کر عالمی دین مثال کے طور پر ٹھیک حس کر ژور ام پتہ ونو یت سماجس مز کت پہ دمو اس سوال سوال صحیح کن کر سوال صحیح مگر یہ پز پہ آد بک سلی اتھے پہ ات مزہ مسائل بہرحال مقصد ہم سہ ساروی کھت اہم یہ کہ رب گھس اس راضی گھن یہ سوال کر جواب بوزنس مز تو ات ست گھس اس نیت یہ آس نش گھس جہل دور گھن بی گھس اس یل رت کت سمجھو یہ گھن اس پہ بیاک تس سمجھا یو زن تمس نش ہو جہل دور کر ام پہ بیاک اخ سوال بہترین سوالوں مز
انشاءاللہ سری بہتر مگر کیا چھ بہترین من من چھ فک سیکھنے کا اصل مقصد کیا ہے زن اس فک ہشان چھ تم اصل مقصد کیا چھ فک زن علوم اسلامی ہن مزن چھ اک علم علوم القران یا قران ایک سائنس ہے زمانہ اسنا قران مجید اس تیم واپس چھ من مز تفسیر چھ تجوید چھ ترجمہ چھ بچ علوم تفسیر پن علوم وغیرہ یا چھ حدیث علوم الحدیث من اسنا جی می بچ اک برانچ وہ فک فک کے بارے میں کر اس بات کون کا فک چھ ونان عملی مسائلن عملی احکامن ہندس علم مثال کے طور پر اس نماز پڑھیں اس وچھو یہ نماز کس پر پڑھو عملی دے بڑ وضو چھ کرن غسل چھ کرن روز چھ زکات چھ وغیرہ اہ یہ کس پر کرو علم اس یا علم اس مزے سی ہشان چھ تا چھ ونان فک ون یہ اس وچھو کہ مقصد کیا چھ امک ظاہر کا چھ کہ امک مقصد چھ ایم ساتھ اس نماز ہند احکام ہے چھ دکات پڑھ گئے نماز پڑھنے کو کہ بحث کرنے کو یا روزن ہند مسئلہ ہے چھو یہ کات کو درد روز دار نہ کو زکات ایک مسئلہ ہے چھو گو آت مزن تو شو ایسی چونکہ یہ چھ عملی سے تعلق تھا من گوڑنے کو سیت مز زیادہ آسان یہ چھ عملی کو درد نمبر آ دو این چیز اس پا دیتے آسان کہ اگر کونس انسان از بیز ضرورت پہ میں پہ تمہیں سمجھا نیچ تو تمستام کات واتنا ہم نیچ ضرورت تو تم ساتھ واتنا ہو اس تمستام بہرحال فکر چھو خصوصی طور چونکہ اشواریا علوم اسلام اس مگر فکر مسئلہ اس نے وہ عقید ہے عقید کا تعلق چھ فکر اس سے ادھے بڑی اس نے وہ مسئلہ غیبیات غیبیات ہن تعلق تھی چھ ایمان اس سے ادھے بڑی مختلف کین چیز دیم امزن مطلب یمن ہن نہ تعلق براہ راست عمل اس چھ تو مطلب فکر کا تعلق یا نہ تعلق چھ عمل اس سے اگر سمر چھ ضروری کہ عمل ہو سکے انسان اس روت کا رب دین اثر نہ روت کرن تو اگر والد آسن زکات دیوان یہ کہ زنتمس پر فرض گمس آسی لڑکی کیا کرے یہ شو اہم سوال یہ تھی تو یہ ہے اس بوانا تاہی مطامت تون دے سوال کے جواب اس مانس کہ واریا خیر دیش ہے سماج اس مان موجود اسا بسا اوقات چھے میں تم تی جوان سوال کران ہم زپان چھے اسے چھے گرس مانس یم طریقے چھے حرام کم ہو مختلف دنی دیوان ہے اس نہشن پانے حقان زینت کی اس کیا کرو ادھر پر یہ میم چیز چھ ات سماج اس واریا خیر موجود انشاءاللہ اشن نا امید گسن کی تو چونکہ شاید چھ عام انسانن پان ون یم چیز تم شیئر کم کر تو وہ چھ عام انسان اس شاسن بازی مثلا پنس حالس مطابق انت یا بیکن ہوتی تم تھوڑا علم جانا تو اس ٹائم حساب آسا سوچا مگر دل اس وشا مطلب یہ زمانہ کو اس انسانس مطلب رچ وائت منس دے سکا مثلا روپے دے کم چیز عام انسان ہتا زیت کوز دی یت کا شوان یت کیا فائدہ چھ یت چھ کا بوزا مگر الحمدللہ اس پتہ تے نو زن تو تے پا تھوڑا تھوڑا بوشان چھ زن واریا کیا چات بات یہ تے پڑھن چھ مختلف چیز یم زن مختلف مطلب شوبن منس انشاءاللہ واریا خیر موجود رب کرن خیر اس اندر برکت اتنا سا ہم ساتھ اس میں چھو چونکہ یہ سوال اس مجھے زن نبی اس فکر تران چھ سوچی آئی چونکہ مالک چھو فی الحال مول پراپرٹی چھ تم سنزی زکات ظاہر کا تم سے بہن فرض گسان تو بچی سن یہ ساتھ میں اخت حالت اس مجھے سوچو تم میں شروع ہوزن سمجھاوا میں شروع ہوزن التماس کرا کہ یہ چھو فرض تو فرض نہ کرنے کس پاداش اس مجھے اس گناہگار بے چھو رکن دین ہم پتہ زکات جزن دن اجر و ثواب چھ تم بیان کرن تو ام پتہ یم زن ات مز قباحت چھ انکار زکات اس تہن تہ ذکر کرو اک چیز پہ جیسے یاد تھاو کہ اک انسان چھ بازی دپان دپوس ہے یہ سمجھا دپ میانس مولس چھ پتہ زکات چھ فرض تمس کا چھ بے وننے ضرورت یہ چیز کا جہال بازی چھ کا انسان گسا کن کتھ سے مائل تہ موٹیویٹ اچھا یہ تہ بہ چھ بیا گو بازی اس اس من تمس دہ کر مگر کہم کات ونو امی سری گس مسئلہ چھ شو رب بس آسان میں تو ہدایت اس وقت تھومت رب من سبب تھومت تو تہ تام اس گھن نا امید گھو اس گھن کی دوم چیز چھ فردن مثلا بازی چھ یہ کہ اس ونا کونس انسان سیل چھ نہ ونا ہے میل شیت پٹ کونس ایک مسئلہ پتہ حس یت پٹ سنا سن بوزن سنا از مانن اس چھ دوم بازی ول بوانس دبا تا س کیا سمجھا وقت میں اس سمجھو سو یوتا میں ہز کیوتا مگر یہ چھ گسان بازی کہ چلو ژے شک زیادہ بہتر یہ مسئلہ سمجھان یا ژے اسی واریا بہتر انداز اس میں سمجھو مگر بازی شی چیز کی بیک سنسان سے بازی اس تم علم تے کام فہم تے کام بازی ون وقت تم سلیق تے اس تم کام
مگر شاید ما نیر تم سے زبان کان کا امس انسان اس بن ہدایت تو باعث اس لیے اتھ مزن پز امس بچس تہ کوشش تھاون جاری سمجھاون مول موج شاہ گوڑ بار فرضا رکن دین تہ بی پز امس امک اسباب تہ کرن تیار کہ میون مول موج گوس یا خاص کر والد صاحبن نی چھ اکثر مسئلہ آسا سو گوس یہ سمجھن یوت سو زکات ادا کرے تہ اگر وہ مطلب تو سہ تیار گو نا ظاہر کات کہ اتنا چونکہ بچہ ون کا مالک تو امس کھانا زکات عائد گسان یہ ہوں اگر یہ کر پان زکات ادا مگر مسئلہ عبادت خاطر نیت ضرور یہ کت پہ ہک مالس زکات دن سی تمس خاطر سہ ثواب مطلب تھوت یمس نا تمس نیت یا یت سہ انکار سانے سہان یہ دن بعد ازدران تو بادل ناخواستہ کس چیز سپد مطلب کیا عبادت سپد سو اس لیے بہتر یہ روز تم سمجھا بی ات خاطر دعا تگر کھانا فرد تھی ات مز استعمال کرن تہند تم تک مز استعمال کر تم تام مطلب کت وات سمجھا کوشش کر بیاک سوال مل فرق و بین کمال المانی و کمال واجب المان یوتھ بہت سمجھان کمال المان الواجب ایمان زن یہ سوال یہ علمی سوال اخ زن ایمانیت سے تعلق تھوان ایمان امہ سات کت کران پہ کران ایمان کے کمال کت کمال گھس کامل درجس پہ آپ ات کمال ونو درج اخ سہ کمال زن واجبی طور گرض کہ ات کمال پہ گھس ایمان آن بیاک سہ کمال زن پہ اعلی پایا سہ پہ ونو الکمال المستحب اگر اس امچ مثال دمو مثال ہند خاطر ونی کت زکات اگر اس عملی ام سی مثال سی واضح کرو زکات دن اخ مطلب ایمان اخ ثبوت ام پہ امس انسان سند اگر اخ انسان لا الہ الا اللہ پران ام پہ زکات کران انکار کیا گڈ مسئلہ اس کرو ام سندس ایمانس انکار زکات ام سند زکات کے انکار سب امس ایمان یہ کافر تیت ہوں ونت مگر سوال کیا ام سند ایمان کامل کہ زکات کر انکار گو ام سند ایمان کامل کی کس کمال امس راوان امس سہ کمال راوان اس واجب عید سہ کمال ہن گھ ضروری آ کہ مطلب یہ گوس مطلب اس زن امس فرض دینس اندر سہ گھس ام سند طرف ضروری ادا گس اخ ایمان سی تعلق سہ ایمان ایمان سہ درجہ یا سہ کمال فرض دے اچھا ام پہ گھو بیس کمالس کو بیاکھ کمال ابو بکر صدیق رضی اللہ تعالیٰ مال پیش کر امس تم آو ون کہ مال انو تمو یم سات تم ون آو گر کوتا تھو تمو کیا دبو سان خاطر اللہ تعالیٰ کافی بیت رسول صلی اللہ علیہ وسلم مطلب گو اللہ تعالیٰ نوازن وول رسول صلی اللہ علیہ وسلم خیال تھوان وول ظاہر کت سات تم وچان مطلب چونکہ صفا ہز اخ جماعت یا امہ علاوہ فقرا صحابہ یا امہ علاوہ زن ضرورت مند آسان تم سند فوراً ونو خیال کران رسول اکرم صلی اللہ علیہ وسلم سبیل کران حتیٰ کہ تہ یاد یم انسان سو مطلب امس پہ کفار اس لازم گسان ام پہ یم زن رمضان اندر اس مطلب تعلقات قائم کرمت پنس بچس سر ام پہ فرمو رسول صلی اللہ علیہ وسلم تمس کہ ات یت پہ کفار تم دب مے نا یہ طاقت فرموس ٹھہ یت کہ کھانا شخص آو خزر ام پہ دس تم دن یہ بگر غریبن دن یہ سارے کھت غریب بھائی فرموس گس تیل پنسے عیال گو تھی وچو تہد خیال آ گو مسلہ تہد حل بی گو تہد خطر خزرن ہند انتظام کفار پہ گو یہ کہ ساروی کھت زیادہ مستحق امس دمو گو یہ یہ گو کفار اللہ رسول بہر معنی ونان ول ات زن معنی ونان مگر الحمد للہ زانو رسول اکرم صلی اللہ علیہ وسلم ہند اس صحابہ مسلم عملی ہو نمون تک اندر یہ زانا کہ تم اس امی انداز خیال تھا پن صحابن ہند رضوان اللہ تعالیٰ اجمائی تو سی اخ کمال ابو بکر صدیق رضی اللہ ہو مگر سوال پہ سپدان کیا سہ کمال واجب اگر تخ کمالس واجب ونو تیل کیا روز بغار
یعنی تلوارو اس مسان پر جمعہن پر یا مختلف موقعن پر شکران انی واس دیو واس رب سے وجہ ہم نے پت کو پرسن چھز دیو واس یا اس دولت چھ آسان عام پر نہ نزار دیو یما چھ اخ پرسن دیو آسان عام پر دل کیا دا پوینز دا بوسے چھ چھن ایمان کمال واجب زن واجب کمال ہو سو چھن سکی تا سا چھ نقص ہے اس لیے یہ چیز تھوڑا زن فرق شکران من دون درجن درمیان تقدیر پر ایمان اور انسان کی کامیابی اتھ مزگو اس سوال واضح اس لیے یم سن جس سوال سو کر واضح تقدیر پر ایمان اور انسان کی کامیابی تو چھس کیا سنیو سوال تو اتھ مزوس پوچھن تھی کہ تقدیر پر ایمان آسا مگر اس کامیابی سے انسان سن یہ اشا تقدیر سن جی کہ نہیں اس پانی کا تک ان کامیابی سے وایا مطلب اخ دنیا بھی کام ہے دین ہی کام اخ سے کام ہے چلو جزاکم اللہ خیرا گڈنتی یوزن تقدیر اس پر ایمان اور مسئلہ شو شو الحمدللہ سو سری زانا سو شو ایمان کے ارکان میں سے نمبر نمبر جو چیز کی اخ انسان کیا سمجھے یہ کہ ساتھ میں خیر ملان چھو تد بار اس مز دتے سو یش میں تقدیر اس مز کن سو کرے اخ پر محنت نمبر ز نمبر 3 گو پات کی سو کرے اخ پان اس کون منسوب دت یش میون کمال نیم ز تری چیز اخ مز نیما بولن کوئی مسئلہ شو یہ کہ یہ کاری خیر اللہ تعالیٰ کن منسو الخیر کلہ الیک والشر لیس الیک نبی رسول اکرم صلی اللہ علیہ وسلم فرمو اے اللہ خیر چھ سوری چی کن یعنی چانی طرف والشر لیس الیک شر چھن چا کن دن کی مخلوق آسنے کے اعتبار سون ایمان تقدیر کس باسس میں کون ایسا ایک دو تھوڑا ویش ویش کا تخت مزا تھوڑا بابا یاد مخلوق آسنے کے اعتبار چھ خیر کی شر اللہ تعالیٰ سنس کریشن نسبت اعتبار شو کہ خیر اچ کرو اس نسبت اللہ تعالیٰ اس کن شر اچ کرو اس نسبت اللہ تعالیٰ اس کن ہمیں چاہت بار بار مثال سورة الفاتحہ سندر چھے سراط الذین انعمت علیک ایسا تیمن لوکن مزواق تیمن پیکت سے انام کر پات چھو برون غیر المقدوب علیہم وردالین غزب تیمن مزواق نکی ایمن پیٹھان غزب گو بے یمواتی ڈل اگر مطلب شرچ نسبت ربس کن نعوذ باللہ صحیح آسا کہ دفعہ یمن پیٹھ سے غضب کو بے یم سے ڈول تھا نعوذ باللہ اور رب فرمو یمن پیٹھ غضب کو بے یم ڈول بودن فرمو انعمت علیہم تاتن فرمو یم اینام بول چھ رو یمن پیٹھ سے اینام عطا کرو گو خیرچ نسبت ربس کن شرچ نا تریم چیز ازن چھو سو گو انسان سن مطلب یہ کریا تیل مشک قطعات قطر خیر اس قطر ظاہر کا چھ کہ اتمس جسن روایت نہ معروف چھ تہ یزن مطلب نقد چھ محدثین نش سو گو اقل خاص ثم توکل علی اللہ اوڈنی ہن واقع کہ اوڈنی کا تھوتن نیاز کر رب اس پر توکل تہ فرموس اقل خاص ثم توکل علی اللہ سو گاندون ام بس کر اللہ تعالی اس پر توکل اس اوی کہ فرمو رسول صلی اللہ علیہ وسلم یزن حدیث مبارک صحیح چھ تو ہو چھ قائد پر بنی مت اقل ہا ثم توکل اللہ یہ تقریبا قائد بنی مت علماء کہ اسلام اس مس کیا چھ توکل تے تقدیر اور مسل سو چھ یہ کہ اونٹ نی گنڈن پت کر رب اس پر توکل حدیث مبارک اس صحیح چھ الحمدللہ لو انتم تتوکلون علی اللہ حق توکل اگر تو اللہ تعالی اس پر توکل کران اس یت پڑھن کہ تس پر توکل پے کرم لا روزی تم کما دور ز کو طیر تۄہہِ میلہِ ہا رِزِق تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ پٔرِندَن چھُ میلان تقدو خِماسَن و تروح بِتانا یِم زَن صُبحَنَس چھِ نیران خٲلی گیٹ شامنَس چھِ یِوان شِکَم سیر اَتہِ نَسَن چھِ اَسہِ تَران فِکرِ أمِس اَتھ منٛز چھِ زٕ چیٖز جمع گژھان ییٚلہِ ییٚتہِ پٔرِندٕ گَرِ نیران چھِ أمِس چھِ آسان پَتہ جانوَرَس کہِ فَلٲنۍ جایہِ چھِ مےٚ غذا یہِ کَتھ بَروسَس پٮ۪ٹھ نیران تقدیٖر کِس بَروسَس پٮ۪ٹھ اَسہِ مگر أمۍ سُنٛد نیرُن تہٕ یہِ محنت کَرٕنۍ اگر یہِ دَپہِ وۄنۍ ییٚلہِ مےٚ تقدیٖرَس سُہ واتہِ یوٗرۍ سُہ چھُ اَتنَس صحیح سُہ چھُ نیرُن یِہوے دِژ رسول صلی اللہ علیہ وسلم تقدیٖر کِس بارَس منٛز بہتریٖن مِثال اللہ تعالیٰ دِنۍ اَسہِ رُت سَمجھنُک توفیٖق اِسلامی عقایِد اگر واضح اور تمام بُنیادی مصادِر سے ثابت ہے پھر بھی مختلف فِکریں کیوں پایی جاتی ہیں مسلمانن یوٚتامَتھ زَن اَمیُک مطلب بوٚڑ بارٕ سبب یُس زَن اَمیُک مسلُک چھُ سُہ گوٚو یہِ کہِ یہِ چھُ فہمُک اِختِلاف چوٗنٛکہِ الحمدُاللہ تمام مسلمانن چھُ قرآنِ کریٖمَس پٮ۪ٹھ ایٖمان تمام مسلمانن چھُ حدیث مُبارکس پٮ۪ٹھ تہِ ایٖمان اللہ ان کی دیٖنِ حدیث
أهل القرآن مبانا سبانان چه بهترت من منكرين حديث ديوانا تكاد أهل القرآن دي قد چه قرآن الكريم اسمه سارة قد بور بار پایغام حديث مانا كنو سوچه من موني أهل القرآن دي قد پر غيته تابعي چه بهترت تيني قدر الله قد منكرين حديث مگر يوزن اصلي مسئله شو اس در پیش تا چه واريا بان مگر بنیاد يشه سوچه فهم و اختلاف امساد سوری درائی پدن پدن آئی قرآن و حدیث سمجھے ظاہر کا چھے کہ مختلف فکر مختلف سیکٹ سین وجود ہے تات بجا اگر سلف ہم تین اس فهم اس کن رجوع کر رہا یہ امت سوری یا لبزی طور سوری معتبر دیش سمجھے مطلب اگر تو کونس انسان اس منیو صحابہ سمجھو ہے صحیح دین جواب کیا ہے کونس تی مسلمان اس منیو لبا صحابہ سمجھا یہ دین صحیح پر جواب کیا ہے ونس الا منکرین صحابہ سجتا تندرشن کون دیشا منکرین صحابہ یا گستاخ ان صحابہ تم کرن شاید قبول کر وراما کم از کم یس انسان اہد سنت والجماعت وہ قرآن بات چراتون سنت جماعت سے چمرا جماعت صحابہ رضی اللہ عنہ وہ سون مسوس کم از کم کو نہیں مگر رود نسو تکیز نار ہوتنسن سنت کی سادست آمتی جیس واریا ون نسمن سیٹا مطلب یہ سنت سنت چوجت سنت چوجت مگر امسا جماعت صحابہ اکشیوان تیرنا شیس عملی طور واریا بکریم نئی نئی فکر آئی وجود اس نئی نئی نظریات گئی قائم وجہ چھتا تیہ ہے کہ اس کو تین دی فهم نشن انہی راب دین اس رود کر نکتا ہوتی مال فرق بین التنتع و تعمق فی الدین حتى نكون على المنهج الصحيح سوال جباري بهترين يوزن يمشي ز مسألة أبو تعمق بأبو تنتع يوزن حلق المتنتعون يوزن تنتع يتوانان شيء تذكر منع رسول أكرم صلى الله عليه وسلم فرموكم غير هذا بأبو تعمق تعمق غير هرائي سوشي ضرورة أفلا يتدبرون القرآن أم على قلوب أقفالها تدبر شي ضرورة یون سوال جو اصلی بننو تو ایسے بوش مدبار بدیم ایت پر مثال دین چو اچھا ایشا سمجھن میں دیو جواب اچھا سنن سمجھن گو فهم سنن گو تعمق تو تدبر امپل چیوا پاتے بیاد حق سبو تشدد یکمز گوڑل یہ لفظ مو استعمال کر تنت تو سو مطلب چو کہ تیوت سنن باز ایسا بوش مدبار کان انسان چو تیوتا سنن سوش پت کاج فهمی هون شکار گسو گو اتنسن یم ساتی عقلی هون استعمال چا دین اس قدر کران سوچو اس کارو افلا تعقلون قرآن کریم اس مسکو اتنا مگر یہ عقل چا اکسو اک مز دیوائس اک اک نعمت اک اللہ تعالی سنس یل امیو بے جا استعمال گسان چو ایشن عقل یوس کا انسان دک نہ سی عقل اچ اتھ کس اتھ کیا جھکو نہ کوم ہے تو کیوں چھو ونان یہ عقل پہ رکاو مگر تو وچھو پرت کانہ چیز چھو انسان سے اللہ تعالیٰ عطا کر یہ چھو پنس لمٹس مز پنس حدس مز تھا انس مثال کے طور پر اس وچھو اشا اللہ تعالیٰ کرم عطا زبان کن کر مشہ انو استعمال یہ استعمال چھا کرن یہ جائز نہ استعمال کرن وزن بے کان شکو چوہن گھنٹن کتھ کرنے چوہن گھنٹن دبو سے کیا کرے دبو شز رب سن معما دی نعمت ربک فحد وشز رب سن نعمت کو اظہار کر یہ صحیح ایسے ایک مثال نہیں دو مثلا شو زبان یہ ہزی دان چھ مسی کر اس نعمت ہیں کھانے خاطر صاف نہ اگر یہ روز تو ہن گھنٹہ نہیں کر اس لیے وجوبہ چھ یہ جس منا چھ عقل ہندس بارس مس جائے روزن ہس یہ چھ کرن استعمال مگر طریقہ سم حد سم تو نہ چھ امی عقلی ہند استعمال تہ بھی عقل بنا تو نتیجہ چھ اتنا سن چی انسان اور جواب دیوا ہے گو تو چھ عقلی پہ تہ روک لگا باقین پرہ کو مطلب اوچھن ہس کام چھ وچھو ہے کیا اک انسان یہ روز بار یہاں دوہن صرف وچھان آرام ہی کرن اوچھ بٹین ہے کیا بے چھ یہ صحیح عقلی یا شرعی تو تہ بٹن چھ نی عقلی تہ شرعی طور صحیح کہ اک انسان نے عقل منز دوتا برونٹ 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 یوسف مطلب تاس میں شاید بہترین مثال اس حدیث مبارک رسول اکرم صلی اللہ علیہ وسلم فرما وہ چھو مثال کیا کہ شیطان چھو تاہی مزے کس انسان اس نشیوان فیقولو من خلق کذا و کذا چھو تاہی زبان یہ فلن چیز کم کر پاد فلن چیز کم کر پاد وہ اتام ٹھیک
يُتَامَتْ كِسُبَاتَانْ چِيُتَتَّبَانْ چُسْ مَنْ خَلَقَ رَبَّكْ چُوَنُ رَبُكُ سْقِمْ قُرْبَتَ اُتَامَتْ کُشُو کیا یہ اُتَامَتْ چُو بَاسَا مِسْ ٹھیک ہے کہ یہ چھ سان سے فلن چیز کیم قُرْبَتَ فلن چیز کیم قُرْبَتَ یہ باسا تدب برش بات گو ٹھیک اُتَامَتْ چِو واتان رب سنس کی ساری چیزیں رب نہیں کری پہ گو یہ زن چھ شیطان امس امہ سات ٹھیک نصیحت کر مگر اپری واتن من خلق اللہ ونسا اللہ تعالیٰ تم ات موقع پہ کیا فرمو رسول صلی اللہ علیہ وسلم اگر عقل نا یہ شیطان سن یہ فلسہ بوزن صحیح آپ تیل دپان تم ام پہ پزی ٹھے تک مجھ فرمو یل تہ مز کان انسان یہ لبان آلیستعذ باللہ من الشیطان ولیدخل ان یسارہ ثلاثہ اللہ تعالیٰ ہس منگن نجات شیطان رجیم سند شرم نش بی کرن قور کن تھو تھو بی مختلف معوذات تہ کرن زن مزید روایات سے ثابت چھ گسان اس لیے ون یہ اخ پنہ جائے مضمون کہ تدبر ضرورت تفکر ضرورت سوچ یہ کہ اس گھن اپری گھن تشدد شکار ون ون اخ انسان کہ حد فاصل کیا حد فاصل بی واتان اس سلف ہندس منہجس اس تم رسول اکرم صلی اللہ علیہ وسلم موجود تمہ اخ بڑ مثال اس ترین ہند حدیث یم زن رسول اکرم صلی اللہ علیہ وسلم گھر آئے ام پہ یل تمو عبادت کس بارس من پھ تک یل تم ون آو کہ رسول صلی اللہ علیہ وسلم عمل کس پہ کور تمو ون رت کرن اخ اہتمام رت کر ٹھیک تدبر ٹھیک یہ تہ کہ اس نئی مغفرت یت پہ کان زمانہ تھا اس رسول اکرم صلی اللہ علیہ وسلم میج اس کتھ کر یا یہ گو تہد مقام تو اس کیا سانہ عمل مز کیا آو اس لیے اس پزی عبادت زیادہ اہتمام کر پہ اس تمو عبادت زیادہ اہتمام من تمو لوگ ون سو وچھو تہ کت پہ کور رد رسول صلی اللہ علیہ وسلم اس لیے ام سات اس کتاب و سنتس پہ سلف ہندس فہمس پہ یہ پیش کر پن یہ تدبر تفکر تک نسن اتھ ہاں ریڈ لائن گا کھڑا یہ بروٹ ہکو نا پکت کھین اگر تک بروٹ پک گو تشدد شکار رب دین تمہ نش نیا کیا ایک طالب علم عربی زبان کے بغیر فکر سمجھ سکتا ہے مطلب قرآن کریم مزن یا احادیث مبارکن مز یم سات تدبر تفکر کرو تو ظاہر کات کہ ات خطر گھس عربی زبان انسان بیاؤ گو اگر اس مسائل سمجھ مسائل نمو نماز نبوی اس زن عربی مز کتاب ہکن پہ وت اتھ مترجم کت اگر ترجم ث پرک مطلب ث ہک سمجھ طالب علمس ونو اس تو ام پہ اساتذہ یمن نش ہو سمجھ تم ہکن اس سمجھت یہ ون گو اگر اخ انسان دپہ مے گھس پان فک یون سو فک یمس قرآن و سنت سمجھن ست تر خطر گک مصدر اچھا عام پہ ون ترک تفسیر المعتبر تفسیر معتبر تاریخ تر مز تم ہسا ثور تفسیر القرآن بالقرآن بے سنت بے اقوال صحابہ بے اقوال تابعین ونان مگر گڈنک سورس قرآن سمجھنس تہ حدیث سمجھنس تہ عربی زبان اللہ تعالیٰ اس لیے اگر اخ انسان دپ ڈائریکٹ تمس دپو ضروری چھ تر خطر عربی اگر دپ ان ڈائریکٹ مطلب فی الحال چھ مے تم ذرائع میسر یا کی تمس دپو ث پر ترجمہ کتاب ث کر استاد اساتذہ نش استفادہ ان شاء اللہ واریاہ حدس تام ہکہ یہ یم چیز سمجھ محمد صلی اللہ علیہ وسلم چھ حیات کن نہ سوال کور کر حیات حیات یہ اک سوال طویل اس بہ مختصر کر کہ رسول اکرم صلی اللہ علیہ وسلم حیات کس بارس من زن مسئلہ تلان گوڈنک عجوبہ زن اس ونان تم حیات یہ لفظ چھ گوڈ صحیح حیات حیات گو زندگی اگر اس ون اس تم زندہ تیل ون تم حی نہ کہ حیات یہ گو اخ مسئلہ بہرحال یہ گومت استعمال زیادہ بیش اردو مزے بازی یہ لفظ استعمال کران تو مگر سوال چھ پید سپدان اس اخ پز پہ تم حیات سمجھان چھ پتہ یت مجلس من مثال کے طور پہ بڑا مطلب یہ تم زند تہذ زندہ آس واداشت مز کت پہ اس پہ یہ سانہ خطر ممکن کہ پرواز اس دمو درس اس پرو ام قسم ہاں کرو تدریس و تعلیم پہ دپ سہ انسان دپ نہ تم فلان جائے تمس دپو یم حیات تم مانان سہ بوز گوڑ تم پور تم کیا ونان تم تم پہ ونان حاضر و ناظر تہ سمجھان
بهرام دیشا طویل دلیلا یک سات اس وچو رسول اکرم صلی اللہ علیہ وسلم ہوند حیات و مسل از گز گوڑنا تی پتا آسون عام تأثر چو اہل حدیث سے جس بارس ہوند یچو رسول اکرم صلی اللہ علیہ وسلم ہندی حیات و من مکر یک کزن مشو تا جواب المتکرتا مد کتاب شے الاصول التي بنا عليها اهل الحديث منهجهم في الدعوه الى الله دعوت الى الله اسمات اهل الحديث من منهج الاصول تحت وزن شو عنوان حیات الانبیاء والصالحین انبیاء نے حضیوت نے کیا صالحین ان حضی حیات اس لئے پاتشت تاکن در دورا ایمک بیان کرنا ہم اس وقت مختصر حتنا سنو اس میں تاکت ویر چارز کریں سو کو اہل حدیث تی شو نہ صرف انبیاء ہوں بلکہ صالحین ان حضیت کی حیاتو کا ہے اس لئے اس کا انسان در بشن حیات مانا کیس بشن سے اہل حدیث تبشنیان نے پتا اہل حدیث کو کیا نبشن نے پتا حیات کیا ہو تو پترود مسئلہ یزن کا شخص دپان چھو کہ بچو سمجھان کہ تم چھ حیات بمانا کہ تمن پہ چھو وفات تاری گمت کی سو انسان چھو منگیر قرآن بے چھو سو احادیث مبارکان تے منگی سو چھو صحابہ نے جس اجماع سے منگی بے چھو سو تمہ علاو عقل تے منگیر تیکی آج یوزن یہ مطلب شخص مطلب انسان اس متعلق تصور قائم کری کہ مطلب اکثر سا ام سے انسان اس پر سوئے تب اس رسول اکرم صلی اللہ علیہ وسلم عمر شریف کیا چھ یہ کیا دی جاؤ تروہ یہ تروہ شنے تم تم پر خود تامز بنز رہا ہو پیت پر بوتا پیداش پٹے پیداش پر وفات یہ نے وفات چیز ہوگا نا دکھا جہاں سے جائے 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 نہ دکھا ونستان گو صدا شد کنتجی بے کرو سے تروانزا جامع کنتج ہے تروانزا کرو سے ہجرت پیٹو کنے شروع صدا شد کنتجی تک کرو تروانزا ہے ونستان گو یہ سن من چھنا ہے تیا پور پاتا تو من چھو بیاد اک مسئلہ تی در دیش تو میں کنن تو تی ومس ون تی اچھو وجہ تم چھو بازی دپان کی الصلاة والسلام على محمد الذي من میمه خلق القوم درود و سلام اسن تس محمد اس پر صلی اللہ علیہ وسلم یہ دی میم منصر کائنات کرنا ہے میم منصر کائنات کرنا ہے ان پاتے چھو پاتے یو زن یا حضیر اس لیے تران چھو فکر ایک طرف چھو بھونس بنا تروہٹ بری دو امی طرف چھو نا ابتدا و قائن نا مگر یہ دنا چھو اک اہم نقطہ سمجھ سو گو یہ لیس ناچی تین دی اول قائن ناچی تین دی آخری قائن حدیث مبارک اس میں شو گوٹ قرآن مجید هو الاول والآخر والظاہر یعنی رسول اکرم صلی اللہ علیہ وسلم تعریف پر اللہم انت الاول فلیس قبل کشی اے اللہ تجھو سو اول یس بروٹ نا و انت الاخر فلیس بعد کشی وی چھو سوی آخر یس پات بعد نا یو سات انسان کنت ذات سمجھ سو شو اول یس بروٹ نا کیا ہوس بے سو تم چھے آخر یسپات نے کیا سوچ تس راب سمجھ ہمیں حدیث مبارک مطابق اس لئے زن کفر چھو بہرحال کنی اس کروات پر طویل کات اس لئے چھو مختصر یہ ہے کہ رسول اکرم صلی اللہ علیہ وسلم زن انسانی قائد اللہ تعالی مقرر کر کل نفس لائقت الموت تحت قائد استحت کو تمن پیٹن وفات داری پاترود مسل زن برز کی حیات یعنی یہ میں دنیا بعد دنیا یوشیت پر پرد اترو اللہ تعالی دوشت برز کی دنیا ہونا تحت اندر یوزن مستفید چکا سن اللہ تعالیٰ سنجھے فیود و برکات و سر تحت اندر خسار و آلہ رسول اکرم صلی اللہ علیہ وسلم تو اچھے بنا دیوان آیا تینو چاہم دل آگو ہے دیستی قول کیا اچھا یہ مناسب کی اس کرو صحابہ رضی اللہ عنہ من ہیں اختلافات ان دس بارس منس مختلف ڈسکشنز یا نمزن تیمن ڈیفرنسز بے اختلافات بے ایم انیلیسز کرو بات ظاہر کات چھے کہ گوڑنتی چھو مسئلہ کہ یہ چھا اسنش مطلوب امیس انسان اس وانہا ویس گوڑنتا مثلا والدینن تی چھو گسان اختلاف یعنی انسانی تی بھی ہے کم بچ چھا یہ یہ سن ریسرچ کر رہے تھے پر قدلے کتاب تات پر مینس مال اس ماجی ہن زندگی مینس گرس میں ام بات قدلے کتاب پر اختلافت ان کو کیا ہو وغیرہ وغیرہ اچھا عقلی طور صحیح کرنا شرعی طور تی چھا اچھا دویم مسئلہ یہ کات حدستان ہے کہ وہ جتی تات اختلاف اس
مےٚ چھُنہٕ باسان یہِ تِکیازِ أمِس کٕم چیٖزٕے وَنن تِم تِم أمِس کٕم کَتھٕے وَنن تِم مطلب یِم الحمدُاللہ فہمیٖد والدین چھِ آسان تِم چھِ سَزِ کَتھِ تہِ واریاہ احتِیاط کَران بَچَن تھی کہِ یَتھ تہِ گٔژھ نہٕ یِم کانٛہہ غلط مانٲنی وۄنۍ کَتہِ وَنن تِم بَچَس تِم پَنٕنۍ مَسایِل یِم تِہنٛزِ زِندگی منٛز آسان حالانٛکہِ یہِ چھُ تِہنٛزی پَچھِ منٛز پَلان پَتہٕ چھُ تِہنٛدسٕے گَرَس منٛز پَلان وغیرہ واتان اَتھ ہٮ۪کان وٲتِتھ 1415 ؤری برونٛٹھ گٔژھِتھ کَپٲرۍ کِنۍ ہیٚکہِ یہِ فٲصلہٕ کٔرِتھ کٔمۍ صحابَن کَتھ سۭتۍ کَتِنَس کیٛاہ مَسلہٕ گوٚو اَمہِ پَتہٕ کَرٕ بہٕ تَتھ فٲصلہٕ نمبر اَکھ نمبر زٕ چھُ یہِ چیٖز کہِ یہِ چھا أمِس نِش مطلوٗب تہِ شرحان أمِس چھُ آمُت لذیٖنا جاوادِم یا قولوٗن رۄبَن فِرلنا اِخوانِ لذیٖنا صبقوٗنا ایٖمان رۄبا اَسہِ کَر مغفرت بیٚیہِ کَر سانٮ۪ن تِمَن بایَن تہِ مغفرت یِم ایٖمان ہٮ۪تھ گُزرے صحیح عقیٖدَس سۭتۍ صحیح منحجِچ ضروٗرت تہٕ عقیٖدٕ چھُ أسۍ سٲری زانان یعنی ایٖمانیات منحج چھُ دیٖن سَمجھنُک طٔریٖقہٕ کار بہرحال منحجِچ ییٚلہِ أسۍ کَتھ کَران چھِ سُہ چھُ واتان پَتہٕ صحابَن ہُنٛد دیٖن سَمجھنُک تِہُنٛد طٔریٖقہٕ تہٕ ظٲہِر کَتھ چھِ کہِ اَکھ یِم چھِ مطلب یَتھ أسۍ وَنو اِنٹَر رِلیٹِڈ ہورٕ چھُ عقیٖدَس تہِ منحجَس سۭتۍ تعلُق ییٚلہِ اَکھ اِنسان منحج کِنۍ صحیح آسہِ اِنشاء اللہ تٔمۍ سُنٛد عقیٖدٕ روزِ محفوٗظ ییٚلہِ أکِس اِنسانَس عقیٖد تہِ صحیح آسہِ ظاہِر کَتھ چھِ تَتھ منٛز آسہِ صحابَن ہٕنٛز عظمت تہِ سُے کَرِ تِہِنٛدِس طٔریٖقَس تہِ اعتبار گوٚو تٔمِس تہِ روزِ منحج محفوٗظ بہرحال واضح چھُ یہِ چیٖز گژھان کانٛہہ اِنسان چھُ آسان سَمجھان بہٕ چھُس مانان توحیٖد بہٕ چھُس یہِ مگر سَلفَن ہُنٛد منحج چھُنہٕ سُہ رَٹان کینٛہہ یُس زَن پَتہٕ واریاہَن جایَن تٔمۍ سٕنٛدِس عقیٖدَس تہِ چھُ خرٲبی پٲدٕ کَران تہٕ باقٕے عملی دیٖن یُس زَن منحج سۭتۍ طے چھُ گژھان تَتھ اَندَر چھُ واریاہ بِگاڑ آسان رۄب کٔرِو رحم کیٛاہ سعوٗدی عربَس ہٮ۪کو أسۍ ؤنِتھ اِسلامِک سٹیٹ ہاں یہِ چھُ لفظٕے وۄنۍ بَنیومُت خطرناک اللہ تعالیٰ کٔرِن رحم یَتھ اُمَتَس کینٛہہ چیٖز یِم زَن مطلب ناو لفظ ٲسۍ اَصٕل مگر حالاتو یِم تِم حالات آیہِ پٲدٕ کَرنہٕ یِمو سۭتۍ تِم ناو تہِ گٔے خراب مِثال کے طور پر أکِس زَمانَس منٛز اگر أسۍ مےٚ چھُ أکِس غیر مُسلِمَس نِش یہِ کَلام بوٗزمُت جِہاد کِس بارَس منٛز دوٚپُن بہٕ چھُس ساروی کھۄتہٕ زیادٕ تعجُب کَران لفظ جِہاد کیٛازِ چھُ بَدنام دوٚپُن بہٕ چھُس سُہ اوس تَمہِ وِزِ زَنان غیر مُسلِم ظٲہِر کَتھ چھِ اَمہِ وِزِ تٔمۍ مےٚ سۭتۍ کَتھ کٔر تٔمۍ ووٚن دوٚپُن بہٕ چھُس اِسلامُک توحیٖد چھُ مےٚ سَمجھ آمُت یہِ چھُس بہٕ قبوٗل تہِ کَران مگر رِسالت چھُنہٕ مےٚ وٕنہِ صحیح اَنڈَرسٹینٛڈ گژھان کینٛہہ اَتھ پٮ۪ٹھ چھُس بہٕ کَران مگر اَتھ یُس زَن جِہاد کِس بارَس منٛز تٔمۍ ووٚن دوٚپُن جِہاد گوٚو رٕژ کوٗشِش اِنسان آسہِ پَتہٕ آسہِ سُہ دَپان رٕژ کوٗشِش گٔژھ نہٕ گژھٕنۍ یہِ کِتھ پٲٹھۍ چھُ مُمکِن گوٚو مگر ییٚمہِ ساتہٕ أسۍ وٕچھو یَتھ زَمانَس منٛز لفظ جِہاد تُہۍ وٕچھِو اِنسان دَپان عربیَس یا لینٛگویج منٛز گٔژھ یِم جیٖم ہے أنِتھ تہٕ دالٕے نیرُن یِم چھِ حالات یِتھُے ہیوٗ لفظا چھُ وۄنۍ گوٚمُت یہِ اِسلامِک سٹیٹ مگر یوٚتامَتھ زَن بہٕ زانان چھُس کہِ وٕچھِو خلافت راشِدہ گوٚو اَکھ ییٚمہِ سۭتۍ رسوٗل اکرم صلی اللہ علیہ وسلم یَتھ أسۍ نبوتٕچ حکوٗمت وَنو یا حکمرٲنی سُہ گوٚو اَکھ پَتہٕ گٔے خلافت راشِدہ یۄس رسوٗل اکرم صلی اللہ علیہ وسلم دیُت خُلفاے راشِدیٖن سُہ چھُ دوٚیِم سٹیج اَمہِ پَتہٕ آیہِ پَتہٕ مُختٔلِف مُلوٗک یا مُختٔلِف بادشاہ یِمو زَن پَتہٕ حکوٗمت کٔر مُختٔلِف طرزَن کٔر کانٛہہ اوس زیادٕ پَہَم اِسلامَس قریٖب کانٛہہ اوس کَم پَہَم یِم زَن تۄہہِ تاریٖخَس منٛز واریاہ بوٗزمٕتۍ چھِ البتہٕ ییٚمہِ ساتہٕ أسۍ یہِ اَتھ حکوٗمَتَس وٕنکیٚس وٕچھو نمبر اَکھ چھُ یہِ چیٖز کہِ الحمدُاللہ اِسلام چھُ یَتھ أسۍ وَنو کیٛاہ وَنو سٹیٹ ریلِجَن یَتھ أسۍ وَنو یعنی مُلکُک مذہب چھُ مذہب کِس بُنیادَس پٮ۪ٹھ اَکھ مُلک الحمدُاللہ یہِ چھُ وُنہِ اِسلام نمبر اَکھ نمبر زٕ چھِ یہِ چیٖز کہِ یُس زَن مطلب لا چھُ تَتھ اَندَر چھُ براہ راست تُہۍ چھِو وٕچھان رَجِم ٲسۍتَن یِم زَن حدوٗد قصاص وغیرہ تِم چیٖز تعزیٖرات تِم چھِ الحمدُاللہ وۄنۍ اِسلام یوٚتامَتھ زَن قانوٗنٕچ أسۍ کَتھ کَرو اَمہِ پَتہٕ روٗدۍ پَتہٕ اَفرادَن ہِنٛدۍ معاملات یا مٔزیٖد کینٛہہ چیٖز یِم زَن گژھان چھِ سُہ چھُ شَر سُہ چھُ غلط تہِ گوٚژھ نہٕ گژھُن یعنی تَنزُل چھُ بہرحال چوٗنٛکہِ یوٗتاہ أسۍ قیامَتَس نزدیٖک چھِ پَکان تیوٗتاہ چھُ شَر ہُران تہٕ خیر تیوٗتاہ کَم گژھان اَمہِ پَتہٕ وٕچھو طٔریٖقہٕ طٔریٖقَس منٛز یُس زَن أسۍ وٕچھو الحمدُاللہ یُس زَن یہِ سلطنت ٲس برونٛٹھ پَکان اَمیُک طٔریٖقہٕ تشکیٖلَس منٛز یِنُک تہِ یِنُک یُس زَن طٔریٖقہٕ چھُ سُہ تہِ اوس الحمدُاللہ اِسلامی اَتہِ اوس نہٕ وٕنی کہِ ؤنِو گُنٛزرٲیِو کَلہٕ گِرِ سُہ دٔلیٖل ٲس نہٕ وٕنہِ کینٛہہ وۄنۍ چھِ دۄہ کھۄتہٕ دۄہ گژھان اللہ تعالیٰ کٔرِن رحم سُہ دِیِن یِمَن تہِ زیادٕ کھۄتہٕ زیادٕ اِسلامٕچ خدمت کَرنُک توفیٖق اَسہِ تہِ یِن زیادٕ کھۄتہٕ زیادٕ اِسلامٕچ خدمت کَرنُک توفیٖق موٗجوٗدٕ دورَس منٛز یِم زَن وادی منٛز حالات چھِ یِمَن منٛز یُس زَن مسلہٕ کہِ مُنافرت اور تقفیٖر پھیلایہِ جا رہے طالبہِ علم کہِ اس بارے میں کیٛاہ ہِدایات یہِ چھُ
اتھ پٮ۪ٹھ چھُو تۄہہِ مطلب حقیٖقت چھِ یہِ کہِ اتھ پٮ۪ٹھ تہِ ٲس واریاہ کتھ کرٕنۍ مگر وقت گُزریو تہٕ مۄختصر کرٕ بہٕ یِہوے چیٖز عرض. نمبر اکھ صبر. تِکیازِ أسۍ گژھو زانٕنۍ کہِ یُس یہِ صبر چھُ ییٚمہِ ساتہٕ أکِس انسانس مطلب سُہ آسہِ مُسلمان پتہٕ آسہِ سُہ رٕژ کوٗشِش کران پتہٕ آسہِ تٔمسٕے وننہٕ یِوان مطلب تٔمسٕے وننہٕ بازے کافر بازے مُرتد بازے مُختلِف فتوا یِن تٔمِس پٮ۪ٹھ لگاونہٕ أمِس چھُ اَمہِ وِزِ فوراً کَرُن رجوٗع رسول اکرم صلی اللہ علیہ وسلم القابن کُن یِم تِمن پنٕنۍ قومن دِتۍ شاعر قذاب ساحر مجنوٗن کاہن وغیرہ یِم زَن تۄہہِ پتہ چھُ تہٕ الحمدُاللہ اَسہِ سارنٕے چھِ پتہ کہِ تِم ٲسۍ تِمو نِش مُبرا. مگر اَمہِ پتہٕ کوٚر نہٕ تِمو تِمن چیٖزن تَمہِ آیہِ رِیَک یِتھ پٲٹھۍ باز سٲنۍ جوان یتھ زمانس منٛز سمجان اتھ پٮ۪ٹھ گوٚژھ ہُہ کرُن اتھ پٮ۪ٹھ گوٚژھ یہِ تہِ دٔلیٖل چھو. بیٚیہِ چھُ یہِ مسلہٕ اکھ سُہ کہِ اکھ انسان ہیٚکہِ نہٕ اتھ منٛز کٕہٕنۍ تہِ سۄ وتھ اختیار کٔرِتھ ییٚمہِ سۭتۍ سُہ لوٗکن ژۄپہٕ کرنایہِ. اکھ نفر زن آسہِ بولان مثلا مےٚ خلاف کرما مےٚ یہِ ژۄپہٕ اگر یورٕ کٔنۍ زٕ گٔے کڑا کرنٲے مےٚ یِم زٕ ژۄپہٕ یورٕ کٔنۍ وٲتۍ ترٛےٚ. یہِ چھِ کٲشِر کہاوت تہِ بانہٕ ہتس تھاوو ٹھانہٕ ہتھ ٲسا ہتس کیاہ کرو. اس لیے بیٚیہِ گوٚژھ اکھ انسان سمجھُن پوز ونُن یا دیٖنٕچ کٲم کرٕنۍ اتھ منٛز چھُ تٔمِس یِمن چیٖزن خٲطرٕ گۄڈٕ روزُن تیار ادٕ کرٕنۍ سۄ کٲم. اگر سُہ دپہِ نہ مےٚ گوٚژھ نہٕ کانٛہہ اہ کرُن بیٚیہِ گوٚژھ نہٕ میٲنِس بارس منٛز کانٛہہ کینٛہہ ونُن تہٕ وغیرہ وغیرہ ادٕ کرٕ بہٕ سُہ عالم چھُنہٕ نہ چھُ یہِ سۄ دعوتٕے. اس لیے اتھ پٮ۪ٹھ صبر صبر صبر. باقٕے گوٚو اکھ اگر کانٛہہ مُغالطہٕ آسہِ کانٛہہ اِشکال آسہِ تتھ چھِ دوٗر کرنٕچ کوٗشِش کرٕنۍ پننہِ علمی استعدادٕ مُطابق. اَمہِ پتہٕ چھُ کرُن یِہوے چیٖز کہِ مےٚ تامتھ اوس یا یہِ بہٕ ہیٚکہٕ ہا کٔرِتھ تہِ کوٚر مےٚ بس. اَمہِ پتہٕ پُشراوُن رۄبس معاملہٕ. اکھ گوٚو کہِ کٲنٛسہِ اگر بیٚیہِ چا معاملہٕ کوٚر تٔمِس سُنٛد تہِ چھُ رۄب وٕچھانٕے تہٕ سُہ چھُ تتھ حِساب ہیٚنہٕ وول. دوٚیِم گوٚو یہِ کہِ اگر کانٛہہ مطلب غفلتن منٛز یا کتہِ نسن چھُ سُہ کھڑا رۄبس نِش تمیُک چھُ رۄبس نِش رۄبس حِساب. بہرحال یُس رۄبٕے تٔمِس حِساب ہیٚنہٕ وول تہٕ سون معاملہٕ یُس چھُ انشاء اللہ یُس أسۍ رۄب سٕنٛدِ رضا خٲطرٕ صبر کرو رۄب دی تتھ رٕژ موضوٗع. نماز کے بعد کچھ لوگ اپنا ہاتھ سر پر رکھ کر کچھ پڑھتے ہیں کیا یہ جایز ہے؟ کیٛاہ چھِ کران تِم یِتھ پٲٹھۍ کالس پٮ۪ٹھ تھاوان اتھ؟ کانٛہہ مُستقل سُنت چھُنہٕ یہِ یوٚتام مےٚ پتہ چھُ. یا مطلب تُہۍ تھٲیِو سا کالس پٮ۪ٹھ اتھٕ پتہٕ لٲگِو تُہۍ پرُن. اذکار چھُ معروٗف یِم زن سُنتن سُنتہِ صحیح سۭتۍ ثٲبِت چھِ تِم پزن انسانس پرٕنۍ. باقٕے چھِنہٕ اتھ خٲطرٕ کانٛہہ حیات مخصوٗص کینٛہہ. سلام پھیرِ اگر اکھ انسان درٛاو امی وِزِ وۄنۍ کتہِ پکہِ یہِ کلس پٮ۪ٹھ اتھٕ تھٲیِتھ؟ اس لیے ییٚلہِ أتنی أمِس وۄتھُن چھُ درٛوس تتہِ کتہِ چھُ تیٚلہِ یہِ ضروٗری یا کانٛہہ مُستقل سُنت یہِ تھایہِ یِم چیٖز؟ یہِ چھُنہٕ کانٛہہ تہِ ضروٗری کینٛہہ. سورت پرنہٕ کے لیے ہوٗنٛٹوں کا ہلانا ضروٗری ہے یا نہیں؟ دین میں سری نماز سری فرض نماز میں سورت پرنے کا کیا حکم ہے؟ پرنس خٲطرٕ چھُ سُنت یِہے کہِ انسان گوٚژھ ٲسہٕ سۭتۍ پرُن نماز ییٚمہِ ساتہٕ أسۍ پرُن. تۄہہِ آسہِ بوٗزمُت سُہ حدیث مُبارک کہِ رسول اکرم صلی اللہ علیہ وسلم کٔرِو ہسا ٲسۍ پہچانان دِل تیراب لِہیتی تِہنٛدِ ریش اِضطراب سۭتۍ. تَتہِ چھُ اکھ چیٖز تران فِکرِ کہِ تِہُنٛد اوس ریش ؤسی تہٕ دوٚیِم چیٖز تران فِکرِ کہِ تِم ٲسۍ پران یُت کہِ تِمن آواز ٲس مطلب زَن دہانہِ مُبارک اوس تَتھ ٲس حرکت یی گژھان ییٚمہِ سۭتۍ مطلب ریش تِہُنٛد ہِلان اوس. یِہوے چھُ سُنت رسول صلی اللہ علیہ وسلم. اَمہِ پَتہٕ یُس زَن سورٕ پرنہٕ کِس بارَس منٛز چھُ فرض نٮ۪مازن منٛز، آ ییٚلہِ سری نٮ۪ماز آسہِ مُختٔلی تہِ آسان پَتہٕ کَنیتھ سورٕ پَران. اگر کٲنٛسہِ اِنکَمپٕلیٖٹ روزِ تہٕ اِمام آسہِ رُکوس سُہ وَسہِ تَمہِ وِزِ سُہ سورٕ تٔتنٕے ترٲوِتھ اگر آیت مُکمل کَرٕنۍ مُمکِن آسہِ سۄ کَتہِ. کِتاب الدلائل اور کِتاب المسائل سے کیٛاہ مُراد ہے؟ سوال چھا یِتھٕے پٲٹھۍ مےٚ توٚر یہِ فِکرِ کہِ اگر کانٛہہ مسلہٕ مطلب کُنہِ کِتابہِ منٛز مسلہٕ آسہِ مطلب اتھ منٛز آسہِ صرف مسلے یوت مطلب آپو مِثال کے طور اوس نِمو وضوٗ آپو پانی ایسا آپ کے لیے ہونا چاہیے پھر آپ کو مطلب ہاتھ دھونے چاہیے وغیرہ وغیرہ یہِ چھُ باسان یہِ چھُ اکھ کامٕے ییٚتہِ. بیٛاکھ گوٚو دلایل یِم چھِ مسایلے ییٚتہِ باسان. بیٛاکھ گوٚو دلایل دلایل گوٚو یتھ منٛز یہِ آسہِ کہِ مثلاً ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز لٲگِو تُہۍ گٔژھِو سا مطلب استقبالے قبلہ اتھ خٲطرٕ سُہ چھُ قرآنہِ کٔرِمٕچ یہِ آیت. اَمہِ پَتہٕ چھُو تُہۍ تقبیٖر پَران تَتھ سۄ چھو یہِ دٔلیٖل. گوٚو یہِ چھُ بَنان پَتہٕ دلایلن ہُنٛد مضموٗن. زٕ سوال یِم زَن سانیو ہمشیرو سوٗزمٕتۍ چھِ یَتھ پٮ۪ٹھ چھُ اکھ سوال قصرٕ ہِنٛدِس بارَس منٛز تہٕ بیٛاکھ سوال چھُ عُذرٕ کِس بارَس منٛز. قصرُک یوٚتام منٛز تعلُق چھُ اَتھ منٛز یعنی اکھ اِنسان اگر کُنہِ جایہِ گژھِ سُہ کٔژَن دۄہَن ہیٚکہِ تَتہِ قصر کٔرِتھ. اَتھ منٛز یُس زَن جمہوٗرَن ہُنٛد موقف چھُ سُہ چھُ ژۄن دۄہَن ہُنٛد. یعنی اگر أکِس اِنسانَس ژور دۄہ تَتہِ روزنُک پرٛوگرام چھُ گۄڈَے ژور یا ژور کھۄتہٕ زایہِ
سُہ ہیٚکہِ پٔرِن گۄڈنِکۍ دۄہ پٮ۪ٹھٕے تَتہِ پوٗرٕ نٮ۪ماز. یہِ چھُ جمہوٗر اَتھ پٮ۪ٹھ. مگر اہلُ حدیٖث چھِ یَتھ پٮ۪ٹھ کہِ اگر یہِ کُنوُہ دۄہ تامَتھ أمِس تَتہِ پرٛوگرام چھُ یہِ ہیٚکہِ اَصٕل کٔرِتھ. اگر وُہ یا وُہ کھۄتہٕ زایہِ دۄہَن ہُنٛد أمِس پرٛوگرام چھُ تَتہِ روزنُک تیٚلہِ پَرِ یہِ شروٗع دۄہ پٮ۪ٹھٕ تَتہِ پوٗرٕ نٮ۪ماز. تہٕ وۄنۍ پَتہٕ ییٚتہِ بیٚیہِ سوال یِہوٚے کہِ جمہوٗرَن ہٕنٛز مُخالفت چھا جٲیِز, تَتھ پٮ۪ٹھ چھِ اصوٗل فِقہ مناج اہلِ حدیٖث یِنہٕ وول کہِ اہلُ حدیٖثَن نِش چھُنہٕ جمہوٗر مطلب حُجت تَمہِ آیہِ کیٚنٛہہ یِتھ پٲٹھۍ قرآن و سُنت چھُ. جمہوٗرَس چھُ پَنُن اَکھ وَزَن اَکھ, مگر ضروٗری چھُنہٕ کہِ مطلب جمہوٗرُک موقفٕے آسہِ ہمیشہِ صحیح. تَتھ پٮ۪ٹھ اِنشاء اللہ تَمہِ وِزِ تفصیٖل. اس لیے اَتھ منٛز تھاوو أسۍ اِنشاء اللہ یِہوٚے یُس زَن حدیٖث مُبارک مُطابِق اَسہِ تحریٖر گژھان چھُ کہِ اگر أکِس اِنسانَس کُنہِ جایہِ وُہَن دۄہَن ہُنٛد اِراد آسہِ آغاز پٮ۪ٹھَے ہیٚکہِ سُہ تَتہِ نَسَن پوٗرٕ نٮ۪ماز پٔرِتھ وُہ یا وُہ کھۄتہٕ زایہِ. اگر وۄنۍ وُہ مِلُن پٮ۪ٹھ آسہِ دوٚیِم, اگر وۄنۍ وُہ کھۄتہٕ کَم اوس یعنی پَنٛداہ دَہ وغیرہ تیٚلہِ پَرِ سُہ تَتھ بارَس منٛز قصر نٮ۪ماز. اگر وُہ کھۄتہٕ زایہِ دۄہ تیٚلہِ پَرِ پوٗرٕ نٮ۪ماز. پَتہٕ روٗد مَسلہٕ کٔژ دۄہ کٔژ کِلوٗ میٖٹر. کِلوٗ میٖٹر کِس بارَس منٛز یُس زَن جمہوٗرَن سٹینٛڈ چھُ سُہ چھُ تقریٖباً 83 کِلوٗ میٖٹر, یُس زَن تِم وَنان چھِ مُختٔلِف 48 میٖل یَتھ تِم وَنان چھِ. مگر اہلُ حدیٖثَن ہُنٛد چھِ ییٚتہِ نَس مُختٔلِف, یَتھ حدیٖث مُبارک تِمَن چھُ سُہ گوٚو 3 فرسَق, یِم 9 میٖل چھِ سَمان, یِم 15 کِلوٗ میٖٹر آس پاس چھِ سَمان. اِسلیے أکِس اِنسانَس اگر پَنٕنہِ گَرِ دوٗر 15 کِلوٗ میٖٹر گژھُن آسہِ, پَنٕنہِ بٔستی نٮ۪بر نیٖرِتھ ہیٚکہِ سُہ پَتہٕ قصر کٔرِتھ. تہٕ اِنشاء اللہ اَتھ پٮ۪ٹھ چھِ مٔزیٖد مجالِسَن اَندَر تہِ کَتھ سَپدان. اَمہِ پَتہٕ چھُ اَکھ اَہم مَسلہٕ یُس زَن بٔچِیَن ہُنٛد, سانٮ۪ن ہمشیرَن ہُنٛد, والِدَہَن ہُنٛد, زَن مسجِد شریٖفَس اَندَر تِم بعض دَرسَن ہِنٛدِ خٲطرٕ یِوان چھِ یَتھ حالَتَس اَندَر کہِ تِم چھِ رٮ۪تہٕ وار عُذرَس منٛز آسان. تہٕ یہِ چھُ اَکھ اَہم مَسلہٕ ییٚتہِ یُس زَن زَبردست مطلب یَتھ زَمانَس منٛز ییٚمِچ ضٔروٗرت چھِ بیٚیہِ پرٛژھان چھِ واریاہ. تہٕ اَتھ پٮ۪ٹھ چھُ جمہوٗرَن ہُنٛد موقف تہِ مَیہِ, مگر محققیٖن یِم زَن علما چھِ تِم چھِ دَپان اَتھ اَندَر چھےٚ گُنجٲیِش. تِہِنٛدۍ دَلایِل چھِ الحمدُاللہ واریاہ مضبوٗط. تہٕ اَمہِ اعتبارٕ کوٚر مےٚ واریاہَن اوترٕ پٮ۪ٹھ یِمو مےٚ اَتھ پٮ۪ٹھ پرٛوژھ, مےٚ دوٚپ مُسلِمَس منٛز لیکھ بہٕ اِنشاء اللہ اَتھ پٮ۪ٹھ ضٔروٗری, اَتھ منٛز چھُ مواد تَمیُک جمع, تہٕ بہٕ دِمہٕ تَتھ سۄ شَکٕل اِنشاء اللہ حتمی یُس زَن تَتھ منٛز شایع کَرو. تَتھ منٛز وٕچھو أسۍ تِم دٔلیٖل. گۄڈنِچ کَتھ تھاوو أسۍ یاد, یہِ چھُنہٕ اِسلام تہٕ کُفرُک مَسلہٕ کیٚنٛہہ. یہِ چھُ مَسلہٕ خواتیٖن ہٮ۪کہٕ نہٕ عُذرٕ کِس حالتَس اَندَر مسجِد شریٖفَس اَندَر ضٔروٗرَتَن یِتھ. یَتھ ضٔروٗرَتَس منٛز اَکھ یہِ ضٔروٗرت تہِ چھےٚ کہِ تِم گژھان دَرسی مجلِس منٛز شٲمِل. تہٕ اَتھ منٛز چھِ جمہوٗر, بہٕ کَرٕ بیٚیہِ عرض, جمہوٗر چھِ اَمہِ قایِل کہِ مَیِت, مگر واریاہ علما چھِ اَمہِ قایِل کہِ آ سۄ ہیٚکہِ یِتھ. تِہِنٛدۍ کیٛاہ دٔلیٖل چھِ, تِم کِتھ پٲٹھۍ چھِ اِنشاء اللہ وَزَن تھاوان, تِم نظرِ تَل تھٲوِتھ کِتھ پٲٹھۍ چھِ اِنشاء اللہ واریاہ علما اَمہِ قایِل کہِ تِم ہٮ۪کَن یِتھ. تہٕ ییٚمِچ بیٚیہِ یَتھ زَمانَس منٛز یوٚتام بہٕ سَمجھان چھُس سۄ چھِ ضٔروٗرت, تِکیٛازِ مےٚ آو واریاہَن جایَن ہُنٛد وَننہٕ کہِ بٔچی چھِ مسجِد منٛز پَران دیٖنی تعلیٖم, مُستقِل کورس چھُ مسلہٕ. اچھا, وۄنۍ چھِ أمِس تیٚلہِ پرٛٮ۪تھ ؤریہِ پرٛٮ۪تھ رٮ۪تہٕ کَرُن پانٛژَن دۄہَن بازے, سَتَن دۄہَن, ٲٹھَن دۄہَن کَرٕنۍ چھُٹی, یُس زَن اَکھ مَشقت آو چھِ مطلب علمہِ کہِ اعتبار, تٔمِس گژھِ واریاہ نۄقصان. اَکھ گوٚو اگر مٔزیٖد اِنتِظام ہیٚکہِ ہا گٔژھِتھ سُہ واو. بیٛاکھ گوٚو یہِ چیٖز کہِ أمِس ہٮ۪کو نہٕ أسۍ پٔزۍ پٲٹھۍ ییٖتِس حالتَس منٛز شرعی طور رُکٲوِتھ. تہٕ تَتھ منٛز یُس زَن تِہُنٛد مطلب آرگیوٗمٮ۪نٛٹ چھِ اِنشاء اللہ مطلب قایِل اَمِکۍ چھِ, نہ یہِ ہیٚکہِ یِتھ اِنشاء اللہ سُہ یہِ تۄہہِ برونٛہہ کُن. رۄبہٕ دِنۍ اَسہِ سارنٕے روٗد کَرنُک توفیٖق. وَ آخِر الحمدُاللہ رَبِّ الْعَالَمِیٖن.